السلام علیکم ورحمت اللہ وبرکاتہ تُہۍ چھِو وٕچھان سٲنۍ یوٗٹیوٗب چَنَل نِو ایپٕل ویرایٹیٖز تُہۍ کٔرِو شِیَر لایِک سَبَسکرٛایب أسۍ ہٲو حظ وٕنۍکٮ۪ن حظ چھِ اَسہِ یہِ گرٛافٹِنٛگ کٔرمٕژ یِمَن روٗٹ سٹاکَس تُہۍ وٕچھِو حظ یُس کُے روٗٹ سٹاک چھِ یَتھ چھِ یہِ حظ پھٕلَے درٛٲمٕژ حظ وٕچھِو حظ تُہۍ یہِ چھِ ترٛٲیِتھ شِنیٖکو ریڈ گالا حظ یِمَن چھِ یہِ درٛامُت حظ وٕچھِو حظ شِنیٖکو ریڈ گالا کِنٛگ راڈ چھُ ڈیٖوِل گالا چھُ بُکے گالا چھُ ایڈَمٕز چھُ زَڈوَن چھُ گرٛافٹ کوٚرمُت یِمَن حظ وٕچھِو حظ ایڈَم سُپَر چھُ لگ بگ 20 ویرایٹی چھِ یَتھ کٔرمٕژ گرٛافٹ اگر تُہۍ کُنہِ ساتہٕ تۄہہِ پٕلانٛٹ ضوٚرَتھ آسن اَسہِ کٔرِو تٔمۍ سُنٛد کَنٹیکٹ اَسَلامُ علیکُم وَرحمتہ اللہ وَبَرکاتہ بیٚیہِ چھُ سون نمبر حظ 7006654859 3 نِو ایپٕل ویرایٹیٖز یوٗٹیوٗب چَنَل